شعر و شاعری کۭژاہ کٔر اَسہِ یِمن خطبہٕ ہیٚرٮ۪ن پٮ۪ٹھ؟ فلٲنۍ سُنٛد تہٕ فِستٲنۍ سُنٛد کلام۔ ییٚتہِ چھُنہٕ مُقتدیَن واللہ العظیٖم توٚتام وَینٕے، یوٚتام نہٕ کانٛہہ مولوی خطیٖب کینٛہہ نتہٕ کینٛہہ شعر پَرِ۔ کُنہِ ساتہٕ ہٮ۪کو پٔرِتھ، پَرواے چھُنہٕ کینٛہہ۔ مگر ییٚتہِ چھُ وۄنۍ عادتھٕے بَنیومُت، رُجحانٕے یِہوٚے بَنیومُت۔ یوٚتام نہٕ نظم تہٕ نعت یی پَرنہٕ، توٚتام وَسہِ نہٕ، توٚتام چھُنہٕ کٲشِر پٲٹھۍ دَپان چھِ مولوی صٲب، آز کھوٚت نہٕ خطبَے۔ کیٛاہ حظ یہِ؟ آز پوٚر نہٕ أمۍ قرآن حدیث۔ آز کھوٚت نہٕ خطبہٕ کینٛہہ، تۄہہِ چھو پَے کیٛازِ؟ ژےٚ ما ووٚنتھٕے شعر؟ ژےٚ ما پوٚرتھٕے انور شُپینی صٲبُن رحمتہ اللہ علیہ؟ ژےٚ ما پوٚرتھٕے شیخ العالم رحمتہ اللہ علیہ سُنٛد؟ أمۍ پوٚر نہٕ آز، آز پوٚر نہٕ کلام اللہ، آز پوٚر نہٕ حدیث مبارکہ۔ یہِ کیٛاہ چھُتھ ژےٚ تھوٚمُت؟ کُنہِ ساتہٕ ہٮ۪کو پٔرِتھ، بہٕ چھُس نہٕ اِنکار کران، یہِ تُہۍ غلط فہمی گژھِ۔ نہ، بہٕ چھُس دَپان، گٔیاو کُنہِ ساتہٕ پَرہاو گاہ بے گاہ، سُہ تہِ پَتہٕ مِثال شعر اَکھ زٕ، چلو گٔیاے کٲفی کٲشِر پٲٹھۍ یا اُردو پٲٹھۍ یا عربی پٲٹھۍ۔ پَتہٕ بَناوُن رُجحانٕے یِہوٚے۔ آیتِ مُبارک آسہِ نہٕ اَکھ تہِ پٔرمٕژ پوٗرٕ، اور شعر و شاعری آسہِ 40، 50 مِصرٕ ؤنِتھ یَکجا۔ یہِ گوٚو نہٕ ہجر القرآن؟ ژےٚ چھُتھ نہٕ زخمی کوٚرمُت کلام؟ مولوی صٲب کران زخمی قرآن۔ ییٚلہِ وۄنۍ ییٚتہِ ووٚن تہٕ کھٔژ شرارت لُکن۔ یہِ چھِ آواز، آواز گژھِ آسٕنۍ، کیٛازِ آوازِ سۭتۍ چھُ مَزٕ۔ اَصٕل مےٚ چھِ پَے پرٛابلِم کیٛاہ چھِ، یُس یہِ آواز چھُنہ پَتہٕ لَگان۔ ژےٚ چھُ پَے أمِس کیٛاہ چھِ پرٛابلِم آسان؟ مےٚ چھُ پَے تۄہہِ گٔژھِو یہِ کَلہٕ پھیٚٹھ واریاہ۔ یِم گژھن عجیٖب کَتھ تۄہہِ۔ أمِس چھِ پرٛابلِم آسان۔ یہِ چھُ آسان اَصٕل مےٚ گۄڈٕ پٮ۪ٹھَے روٗدمُت گٮ۪ونَس سۭتۍ آوُر۔ کٲشِر پٲٹھۍ بَنٛڈٕ پٲتھرَس سۭتۍ آسان روٗدمُت آوُر۔ أمِس چھُ آسان یُتُے بوٗزمُت دُنیا زِندگی اَندَر 30، 40، 50 ؤرِیَن۔ پَتہٕ یُتھُے منٛزَے گوس سیٚزر بَنیو توحیٖد پَسنٛد یا اہل الحدیث یا کانٛہہ پوٚک کُنہِ جمٲژ سۭتۍ، یہِ چھُ وۄنۍ اَتہِ تہِ دَپان، ہو ناو، یَتھ گوٚژھ بیٚیہِ سُے طرز یُن۔ یَتھ گوٚژھ کانٛہہ آسُن لَے ترٛاوَن وول، آوازِ دار گوٚژھ کانٛہہ آسُن۔ اگر کٲنٛسہِ قرآن پوٚر، آز نَے آوٕے مےٚ لِکھَے۔ أمۍ ما ووٚنُے شعر و شاعری ما کٔرٕے؟ أمۍ ما ترٛٲوٕے لَے؟ تھُو، ژےٚ حظ چھُتھ قرآن کوٚرمُت زخمی۔ ژٕ حظ چھُکھ شاعر و شاعری دِوان وزن، کلام اللہ چھُکھ پس پُش ترٛوومُت۔